اور اگر تسنن یہ ہے کہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کی سنت مطہرہ کو جو ہے اپنا قائد ماننا، تو میں آج دعوے کے ساتھ یہ کہہ سکتا ہوں کہ ہمارے نوری صاحب بھی سنی ہیں۔ ہر شیعہ سنی ہے، ہر شیعہ سنی، ہر سنی شیعہ۔ یُس یِمو اتھ مجلس منٛز یہِ چیٖز ووٚن، ہر شیعہ چھُ سُنی تہٕ ہر سُنی چھُ شیعہ، یہِ چھُ بالکل غلط۔ البتہ شیعن تہٕ سُنین چھِ تیٖژ پانہٕ ؤنۍ ڈِفرنس، تیٖژ پانہٕ ؤنۍ فرق، ییٖژاہ آسمانس زٔمیٖنس پانہٕ ؤنۍ فرق چھِ، ییٖژاہ چھِ شیعن تہٕ سُنین پانہٕ ؤنۍ کیٛاہ فرق۔ البتہ سمیر احمد صدیقی صٲبس تہٕ اشفاق احمد بخاری صٲبس تہٕ شیعن چھنہٕ پانہٕ ؤنۍ زیادٕ فرق کِہیٖنۍ۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله وصلى الله على أهلها. اللهم صل على محمد وآل محمد. السلام عليكم ورحمة الله وبركاته. امید چھِ سٲری عزیز دوستان آسن بخیر و عافیت۔ أزکِس یتھ درسس منٛز أسۍ وٕچھو، پتھ کُنتھ تہِ آسہِ اتھ متعلق اکھ ویڈیو بنوومُت کہِ شیعہ تہٕ سُنی، یِم زن اکے مدرسٕکۍ زٕ کلاس چھِ، یِم زن اکے مدرسٕکۍ زٕ سونچہٕ چھِ۔ اتھ متعلق بنٲے اسہِ پتھ کُنتھ کینٛہہ ویڈیو۔ تہٕ وٕنکیٚس آیہِ کینٛژھو عزیزو ہٕنٛدِ طرفہٕ یہِ ویڈیو کلپ، یتھ متعلق زن اکھ سونچ ذہنس منٛز پٲدٕ گژھان چھِ، آیا یہِ چھا صحیح کِنہٕ نہٕ؟ اتھ متعلق کیٛاہ چھُ سون اسلام اسہِ ونان؟ آیا أسۍ چھا الگ الگ؟ آیا شیعس تہٕ سُنیس منٛز چھا آسمان زٔمیٖن فرق؟ یہِ کرو أسۍ پننِس أزکِس درسس منٛز از۔ گۄڈٕنِچ کتھ کرو أسۍ، أسۍ سٲری چھِ اُمت محمدی صلی اللہ علیہ وآلہ وسلم۔ اتھ کتھِ پٮ۪ٹھ چھِ سٲری رٲضۍ، یعنی أسۍ سٲری چھِ اکھ خۄداے مانان، أسۍ سٲری چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم تٔمۍ سُنٛد ٲخری خلیفہٕ مانان، أسۍ سٲری چھِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم مانان۔ یہِ چیٖز چھِ أسۍ سٲری مانان۔ گوٚو اگر یہِ چیٖز أسۍ سٲری مانان چھِ، أسۍ چھِ سٲری اکے مدرسٕکۍ سٹوڈنٹ، تیٚلہِ کتٮ۪تھ چھِ أسۍ نٮ۪بر نیران؟ أسۍ چھِ گژھان الگ۔ الگ چھِنہٕ گژھان کِہیٖنۍ، بلکہِ أسۍ چھِ اکھ وتھ چُنان۔ کتنسن؟ اہلِ تسنن حضرات چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتہٕ خلافتٕچ وتھ چُنان، تہٕ اہلِ تشیع چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتہٕ ولایتٕچ وتھ چُنان۔ گوٚو ییٚتہِ پٮ۪ٹھ چھِ اکھ وتھ أسۍ پنٕنۍ ڈِسایڈ کران۔ اکھ وتھ چھِ رٹان اہلِ تسنن حضرات، بیٛاکھ وتھ چھِ رٹان اہلِ تشیع حضرات۔ اگرچہِ یِمن دُشوٕنی وتن ہُنٛد منبع، ییٚتس یِم دُشوے وتہٕ نیران چھِ، سُہ چھُ کُنُے۔ گوٚو یہِ چھِ اکھ وتھ، ییٚمہِ سۭتۍ أسۍ فِکرِ تران چھِ، نہ شیعہ سُنی نہ چھِنہٕ الگ الگ کِہیٖنۍ تہِ نہٕ، بلکہِ شیعہ سُنیَس یُس گڑٕ چھِ، سُہ ہسا چھُ کُنُے۔ ییٚلہِ اکھ اُمت ٲس، ییٚلہِ اکھ خدا چھُ، ییٚلہِ اکھ محمد چھُ، ییٚلہِ اکھ پیغمبر چھُ، اتھ نہ چھُ فِکرِ تران کہِ اُمت چھِ اکھ، اتھ نہ چھُنہٕ آسمان زٔمیٖن فرق کِہیٖنۍ تہِ نہٕ۔ تَمہِ پتہٕ چھُ وۄنۍ اعتقادن ہٕنٛز فرق۔ کانٛہہ چھُ ولایتس پٮ۪ٹھ اعتقاد تھاوان، کانٛہہ چھُ خلافتس پٮ۪ٹھ اعتقاد تھاوان۔ تتھ ہٮ۪کو نہٕ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ اگر وۄنۍ ولایت وٲلۍ روٗدۍ ونان خلافت والٮ۪ن تُہۍ چھِو غلط، خلافت وٲلۍ روزن ونان ولایت والٮ۪ن تُہۍ چھِو غلط، یہِ چھُ اصلاً کانسیپٹے غلط۔ اتھ مسلسٕے منٛز پزِ نہٕ وسُن کِہیٖنۍ تہِ نہٕ۔ یوٗتاہ أسۍ یژھان چھِ، تیوٗتاہ چھُ رُجحان دِوان کہِ أسۍ کرہو مُتحد، أسۍ کرہو اتحاد پانہٕ ؤنۍ۔ کیازِ پٔتۍ کِنٮ۪تھ دُشمن واریاہ زیادٕ، یِم یژھان چھِ سُے مسلہٕ بیٚیہِ کریٹ کرُن یُس پیغمبر سٕنٛدِس زمانس منٛز اوس، کہِ یِمن گژھِ پانہٕ ؤنۍ جنگ گژھُن، أسۍ کرو اکھ مُسلمان ختم۔ ییٖژاہ کوٗشِش کران چھِ اتحاد کرنٕچ، ییٖژاہ کوٗشِش کران چھِ اُمت مسلم مُتحد کرنٕچ، تیوٗتاہ چھُ پٔتۍ پٔتۍ اتھ کانٛہہ نتہٕ کانٛہہ زور یِوان، ییٚمہِ کہِ وجہ سۭتۍ یِم کانٛہہ نتہٕ کانٛہہ کتھ کریٹ کران چھِ، تاکہِ اُمت مسلمس منٛز گژھِ تفرق وۄتھُن۔ وٕچھِو حظ، یتھ کتھِ سۭتۍ چھُ پرٛٮ۪تھ کانٛہہ، چاہے اہلِ تسنن چھِ، چاہے اہلِ تشیع چھِ، یتھ کتھِ سۭتۍ چھِ پرٛٮ۪تھ کانٛہہ مُتفق کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو فرموو، میانہِ پتہٕ گژھن میٲنِس اُمتس 73 فرقہٕ۔ دِقت کٔرۍزیو، لفظ چھُنہٕ 73 فرقہٕ کینٛہہ، بلکہِ لفظ چھُ میٲنِس اُمتس، یعنی کہِ تِم سٲری چھِ میٲنۍ اُمتی، مگر تِمن گژھن 73 فرقہٕ۔ دِقت چھےٚ کرٕنۍ، ہاں۔ گوٚو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ییٚتَس یہِ اکھ لفظ استعمال کران، میٲنِس اُمت، گوٚو یِمن سارنٕے فرقن ہُنٛد گایڈ یُس چھُ، سُہ چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ دپان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، میانہِ پتہٕ گژھن میٲنِس اُمتس 73 فرقہٕ، یِمو منٛز خٲلی اکھ فرقہٕ نجات بخش آسہِ، باقٕے 72 فرقہٕ دزن نارس، مگر اکھ فرقہٕ آسہِ نجات بخش۔ دِقت کٔرۍزیو ییٚتنَس اکھ رژھ۔ ییٚلہِ اکھ فرقہٕ نجات بخش آسہِ، گوٚو پرٛٮ۪تھ کانٛہہ فرقہٕ لوٚگ یتھ سونٛچس پتہٕ، ظاہرا چھُ سونُے فرقہٕ نجات بخش، ظاہرا چھُ سونُے فرقہٕ نجات بخش۔ گوٚو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو یُس یہِ فرموو، خٲلی اکھ فرقہٕ آسہِ نجات بخش، سٲری اُمت لٔگۍ أتھۍ پتہٕ۔ وۄنۍ چھُ ژھانٛڈُن یہِ فرقہٕ کُس چھُ۔ ییٚتنَسَن چھُ اکھ چیٖز، اہلِ تسنن چھِ کینٛہہ رِوایت ونان، دپان یہِ فرقہٕ ہسا چھُ سُہ فرقہٕ یُس قرآنِ کریٖمس تہٕ خلفائے راشدیٖنن رٹہِ، یا اہلِ تسنن چھُ ونان یہِ ہسا چھُ سُہ فرقہٕ یُس قرآنِ کریٖمس بیٚیہِ اصحابِ کریٖمن رٹہِ۔ سُہ فرقہٕ گژھِ نہٕ یعنی گمراہ کِہیٖنۍ تہِ نہٕ، بلکہِ سُہ فرقہٕ آسہِ قیامتس منٛز پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس سۭتۍ۔ مگر ییٚتٮ۪تھ چھِ اہلِ تشیعن سۭتۍ سۭتۍ کینٛہہ اہلِ تسنن تہِ، واریاہ زیادٕ اہلِ تسنن ہٕنٛز رِوایت تہِ، کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو ہسا فرموو پننہِ ٲخری وقتس منٛز، دوٚپُکھ، بہٕ ہسا چھُس تۄہہِ منٛز زٕ گِران قدر چیٖز ترٛاوان، اکھ چھُ قرآن، بیٛاکھ چھُ اہلِ بیت۔ اگر ہسا تُہۍ یِمن دۄن سۭتۍ جُڑِتھ روٗزِو، تُہۍ نہ سا گٔژھِو نہٕ زٕہٕنۍ تہِ گُمراہ۔ یِم دُشوَے یِن پگاہ حوضِ کوثرس پٮ۪ٹھ کرن مےٚ سۭتۍ مُلاقات۔ تَمہِ پتہٕ ونن مےٚ یِم تُہُنٛد رویہِ، تُہُنٛد رویہِ کیُتھ چھُ روٗدمُت یِمن سۭتۍ۔ دِقت کٔرۍزیو، ییٚتٮ۪تھ چھُ مےٚ اکھ چیٖز وَنُن۔ اگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو فرموو کہِ اہلِ بیت تہٕ قرآن، دِقت، اہلِ بیت تہٕ قرآن سمکھن پگاہ حوضِ کوثرس منٛز مےٚ، یِم ونن مےٚ کٔمۍ کُس رویہِ کوٚر مےٚ سۭتۍ اختیار۔ گوٚو تتس ترِ چون تہٕ میون رویہِ فکرِ، ژےٚ کُس رویہِ چھُ قرآنس سۭتۍ اختیار کوٚرمُت، ژےٚ کُس رویہِ چھُ اہلِ بیتن سۭتۍ اختیار کوٚرمُت، مےٚ کُس رویہِ چھُ اہلِ بیتن سۭتۍ اختیار کوٚرمُت۔ ییٚمۍ درست رویہِ اختیار آسہِ کوٚرمُت، سُے آسہِ سۄ اُمت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز، یۄس ٲخرتس منٛز نجات یافتہٕ آسہِ۔ ییٚتنَسَن چھُ بیٛاکھ اکھ چیٖز، یہِ اہلِ بیت کٕم حض چھِ؟ سُہ چھُ اَسہِ پٔتمہِ پٮ۪ٹھ روٗدمُت وَنان، اہلِ بیت چھِ تِمے یِم آیتِ تطہیٖرس منٛز تَتھ کملہِ تل ٲسۍ، تَتھ چادرِ تل ٲسۍ۔ اہلِ بیت چھِ تِمے یِم پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس سۭتۍ تِمن نجران کٮ۪ن عیٖسٲیَن خلاف دعا کرنہِ درٛاے۔ یتھ چیٖزس چھِ دِقت تھاوُن۔ گوٚو یُس یِمن دۄن چیٖزن سۭتۍ متصل آسہِ، یُس یِمن دۄن چیٖزن سۭتۍ تھپھ کٔرِتھ آسہِ، سُہ اُمت گژھِ نہٕ زٕہٕنۍ تہِ گُمراہ۔ یہِ چھِنہٕ وۄنۍ اتنسن کتھ، سُہ اہلِ تسنن ٲسۍتن، سُہ اہلِ تشیع ٲسۍتن، بلکہِ یتنسن چھِ خٲلی زٕ چیٖز، یا چھُ قرآن، نتہٕ چھِ اہلِ بیتن ہُنٛد محبت۔ دِقت کٔرۍزیو، نہ چھُ اہلِ تسنن، نہ چھُ اہلِ تشیع، یا چھُ قرآن، نتہٕ چھُ اہلِ بیتن ہُنٛد محبت۔ وۄنۍ سُہ اہلِ تسنن منٛز ٲسۍتن اہلِ بیتن سۭتۍ محبت تھاوان، قرآنس سۭتۍ تھپھ کٔرِتھ، یا اہلِ تشیعن منٛز ٲسۍتن محبت تھاوان اہلِ بیتن سۭتۍ تہٕ قرآنس تھپھ کٔرِتھ، سُہ گژھِ نہٕ گُمراہ کِہیٖنۍ تہِ نہٕ۔ یہِ چھُ ساروی کھۄتہٕ ژھوٚٹ تہٕ موٚٹ مسلہٕ اتھ چیٖزس۔ گوٚو یتنسن وۄنۍ یِم مسلہٕ تُلٕنۍ، اہلِ تشیعن تہٕ اہلِ تسنن ہسا چھِ پانہٕ ؤنۍ آسمان زٔمیٖن فرق۔ یہِ چھُ اُمتِ مسلمس منٛز اکھ پھوٗٹ ترٛاونُک اکھ طریٖقہٕ آسان۔ یِمن مسلن مت دیٖتو زیٖر۔ بار بار چھِ ونان، واریاہ دُشمن چھِ اسلامہٕ نٮ۪بر تِم، یِم یژھان چھِ أسۍ کرو اسلامُک ناو ختم۔ لہذا فکر کرو یِمن چیٖزن مُتعلق کہِ اسہِ کیٛاہ پزِ کرُن، اُمتِ مسلمہ کِتھ کٔنۍ روزِ مُتحد پانہٕ ؤنۍ، اُمتِ مسلمہ کِتھ کٔنۍ گژھِ نہٕ پانہٕ ؤنۍ جُدا کِہیٖنۍ تہِ نہٕ، سون یہِ اسلام کِتھ کٔنۍ روزِ تا روزِ محشر باقی، تہٕ سانہِ اسلامٕکۍ دُشمن چھِ تِم کِتھ کٔنۍ گژھن ذلیل و رسوا۔ اتھ مُتعلق کرو کوٗشِش، اتھ مُتعلق کرو پنٕنۍ کٲم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر خونی، شمر ساربان، بر ابن ملجم.